اچھا گوٚبریو، ؤنِو مےٚ تُہۍ، یُس زوٚر چھُ آسان، تٔمِس کیٛاہ چھُ وَنان اِنگلِش پٲٹھۍ؟ سر، یہِ مرضی گژھِوٕ تہِ ؤنۍتوہَس، سُہ کُس بوزَن وول چھُ؟ ہتو فیضان کھرا، 2 ؤری گٔیی ژےٚ ییٚتھۍ کلاسس منٛز۔ بہٕ چھُس دَپان، ژےٚ کر یی عقل؟ سر، ییٚلہِ یُن آسٮ۪س، یی پانے۔ وۄنۍ کیٛاہ بہٕ اِنوایٹیشن سوزٕ سا؟ ہتو کھرا، ییٚمہِ ساتہٕ عقل چھِ بٲگراوان ٲسمٕتۍ، ژٕ چھُکھ تَمہِ ساتہٕ شۄنٛگِتھ اوسمُت۔ اَدٕ سر، ییٚلہِ نہٕ کٲنٛسہِ آلوٕے کوٚر، بہٕ تہِ رَٹہٕ ہا۔ اوہو گوٚبُر، ژٕ چھُکھ آز واریاہ بوٚڑ گوٚمُت۔ بیٚیہِ کانٛہہ اوپشنٕے اوس نہٕ۔ بِہتٕے اوسُس، مےٚ دوٚپ حالا گژھو بوٚڑُے۔ اچھا گوٚبُر، کیٛاہ چھُکھ کران آز کل؟ انکل، ساینٹسٹ چھُس۔ اوہو، یہِ چھِ اصل کتھ۔ کیٛاہ چھُکھ کران؟ کینٛہہ نہٕ، بِہتٕے بِہتٕے چھُس آکسیجنس کاربن ڈاے آکسائیڈ بناوان۔ ہتو ساحل گوٚبرا، ژٕ کیٛاہ کران ییٚتٮ۪س؟ سکوٗلس ہے چھُٹی عٲدۍ گٔے، ژٕ چھُکھا کٲنٛسہِ پرٛاران ییٚتٮ۪س؟ سر، نہ۔ ادٕ تیٚلہِ کیٛاہ چھُکھ ییٚتٮ۪س کران؟ گرٕ کیٛازِ گوکھ نہٕ؟ سر، مےٚ ووٚن ماجہِ، وۄنۍ چھُے ژےٚ ٹٮ۪نتھس تام ییٚتھۍ سکوٗلس منٛز بِہُن۔ گوٚبرو، یہِ چھِ سارنٕے پتہ، صفائی آدھا ایمان ہے۔ وۄنۍ ؤنِو تُہۍ، أسۍ کِتھ کٲٹھۍ ہٮ۪کو یہِ پنُن سکوٗل صاف تھٲیِتھ؟ سر، چھُٹی تھٲیِتھ، کیٛازِ کہِ ییٚلہِ نہٕ أسۍ زانٛہہ سکوٗلٕے یِمو، سکوٗل تہِ روزِ صاف۔